پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ مےٚ چھِ ییٚمہِ کتھِ ہُنٛد پوٗرٕ احساس زِ واریاہ کال گوٚو تۄہہِ کٲشِر دٔلیٖل بوزنَسٕے، تہٕ تۄہہِ چھُ ہمیشہِ انتظار آسان یِمن دٔلیٖلن ہُنٛد، تِکیازِ یِمن دٔلیٖلن بوٚروٕ تۄہہِ سخ لول تہٕ تُہۍ چھِو سٮ۪ٹھاہ پسنٛد کران۔ آز چھِ حسبِ دستور، حسبِ رِوایت، حسبِ معموٗل مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر گُزٲرِش چھم یِہے خاص طور پر تِمن خٲطرٕ یِم زن یتھ چینلہِ پٮ۪ٹھ نٔے چھِ زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو یِم دٔلیٖل باقین تام تہِ شیئر، یُتھ تِم تہِ ہٮ۪کن یِم دٔلیٖل بوٗزِتھ۔ تہٕ خاص طور پر یِم زن گرن منٛز لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، تِم بوزنٲوتُکھ یِم دٔلیٖل، تاکہِ تِمن گژھِ پننہِ زبٲنۍ ہُنٛد اوپ ژوپ، یُس زن ییٚمہِ چینلہِ ہُنٛد خاص مقصد چھِ زِ پنٕنۍ زٮ۪و، پنٕنۍ کتھ گژھِ ہمیشہِ موجوٗد روزٕنۍ تہٕ ہمیشہِ سرس روزٕنۍ۔ تہٕ ؤلِو کرو أزِچ دٔلیٖل شروٗع۔ اتھ دٔلیٖلہِ چھُ ناو گُلشن وزیٖر۔ دپان ونن وول وۄستاد، اکھ بادشاہ اوس۔ أمِس اوس اکھ وزیٖر اکھ، ییٚمِس ناو اوس گُلشن۔ أمِس گُلشنس اوس اکھ صِفتا اکھ زِ یُتھُے یہِ اسان اوس، أہنٛدِ اسنہٕ سۭتۍ ٲسۍ گُل پھۄلان لٔکرِ۔ ادٕ ییٚمہِ قٕسمٕچ تہِ لٔکٕر اتھ أنٛدۍ پٔکۍ آسہِ ہا، تتھ لٔکرِ اوس تمی قٕسمُک پوش پھۄلان۔ دپان، یہِ کتھ وٲژ دوٗر دراز مُلکن منٛز تہٕ امِچ شیٚچھ وٲژ اکہِ شہرٕ کِس بادشاہس۔ دپان، أمۍ بادشاہن کٔر کٲم، أمۍ کوٚر اکہِ دۄہ أمِس گُلشن وزیٖرس تہٕ أمۍ سٕنٛدِس بادشاہس سال۔ امہِ برونٛہہ تہِ ٲسۍ یِم یِکوٹے نیران گژھان اورٕ یورٕ۔ دپان، بدقسمتی سان لوٚگ اکہِ دۄہ گُلشن وزیٖرس گرِ ژیر تہٕ یہِ درٛاو رژھا بادشاہس پتٕے پہم۔ دپان، میٖلہٕ تار ییٚلہِ گرِ درٛاو، پکان پکان چھِ، وتہِ سمکھیو أمِس اکھ شخصا اکھ۔ دپان، گُلشن ووٚتھُس، "ہے یارٕ، مےٚ وَن تہٕ، ژٕ کتہِ آکھ تہٕ کوٚت چھُے گژھُن؟" أمۍ شخصن ووٚننس، "آز چھُنا گُلشن وزیٖرس تہٕ بادشاہس سال فلٲنۍ جایہِ۔ بہٕ گژھے آز گُلشن وزیٖرُن گرٕ، مےٚ کیُتھ چھُ تسٕنٛدِ گرِ انتظام۔" گُلشنس چھُنہٕ پژھٕے یِوان، یہِ چھُ ونان، "اما، یہِ کیٛاہ ونان یہِ؟" دپان، أمِس گٔے زنٛگے روٗزِتھ، یہِ چھُنہٕ ہٮ۪کان پٔکِتھٕے برونٛہہ کُن۔ دوٚپُن، "میانہِ گرِ سال؟ یہِ شخص، یہِ کُس چھُ؟" دپان، قدم تار کجے أمۍ برونٛہہ کُن، مگر یہِ ہیوٚک نہٕ پٔکِتھ کِہیٖنۍ۔ برونٛہہ کُن یُتھُے یہِ پکان چھِ، دپان، أمۍ دوٚپ، "نہ، یہِ چھُ وٕچھُن گۄڈٕ، یہِ کیٛاہ دٔلیٖل چھِ؟" دپان، یہِ پھیوٗر واپس پتھ۔ دپان، ییٚلہِ پتھ کُن دِژٕن نظر تہٕ وٕچھُن جوان برونٛہہ برونٛہہ پکان تہٕ پھیوٗر واپس۔ کُنہِ نتہٕ کُنہِ طریٖقہٕ ووت گرٕ، روٗد زاگہِ۔ أمۍ ٲسۍ پننہِ گرِ کینٛہہ فوٹو تھٲومٕتۍ۔ أمۍ جوانن ووٚن أہنٛزِ خاندارنہِ، "بہٕ گژھے تیٚلہِ خۄش، ییٚلہِ ژٕ زن کٲم کرکھ، میانہِ ییٚمہِ بوٗٹہٕ سۭتۍ دِ گُلشن نِس فوٹوس ستھ ٹاس۔ ستھ ٹاس ییٚلہِ تراوکھ، أتی گژھی مےٚ دِلس یِہوٚے سکوٗن ہیوٗ۔" دپان، یِہٕنٛز خاندارنۍ، یعنی گُلشنٕنۍ خاندارنۍ ؤسۍتن، یہِ کٔرتن کٲم، ترٛٲوتن اتھ ستھ دب۔ ٹاسرٕ ہارٕ ییٚلہِ یِم فوٹوَن تُج، دپان، گُلشن گوٚو پوٚد، یہِ درٛاو تہٕ دوٚپنس، "توے آسہٕ ہن مےٚ یِم فوٹو ییٚتہِ تھٲومٕتۍ، یِمو ٹاسو تہٕ بے عزتی باپتھ۔" جوان ژوٚل تہٕ أمۍ کیٛاہ گٔنٛڈ پنٕنۍ زنان گُرِ دُمبس تہٕ چھِکرٲونس تان طرفاتن تہٕ ژھٕنِن مٲرِتھ۔ وُنۍ درٛاو گرِ بڑٕ ناراضگی سان۔ کرِ ہا تہٕ کیٛاہ، تِکیٛازِ ونان چھِنا، حُکمِ حٲکِم گوٚو مرغے مفاجات۔ بادشاہن اوس ووٚنمُت واتُن چھُ تہٕ واتُن اوسُس، چارٕ اوس نہٕ کِہیٖنۍ۔ مگر دپان، ییٚلہِ یہِ اور ووت، یہِ چھُ پکان پکان، ژیرٕے گوٚوس۔ تہٕ ییٚلہِ اور ووت، اتہِ گوٚو أمِس بادشاہ سخ ناراض۔ دوٚپنس، "ہے، بڑٕ عجیٖب انسانا چھُکھ ژٕ۔ یوٗتاہ ژیر کیٛازِ گوٚو ژےٚ؟ اَسے ووت یوٗتاہ کال پیاران۔ اَتہِ چھِ لوٗکھ آمٕتۍ، خاص طور پر بادشاہن بُلٲونٲومٕتۍ۔ اَتہِ چھِ طرفاتو پٮ۪ٹھ آمٕتۍ لوٗکھ یہِ وٕچھنہِ، کیٛاہ یہِ عجیٖب کرامات حظ، یہِ کِتھ پٲٹھۍ چھِ اسان تہٕ پتہٕ أمۍ سٕنٛدِ اسنہٕ سۭتۍ کِتھ پٲٹھۍ چھِ لٔکرِ سُے پھُلے نیران، ییٚمہِ قٕسمٕچ سۄ لٔکٕر آسہِ۔" دپان، سٲری چھِ آمٕتۍ۔ مگر گُلشنس چھُ عجیٖب واقعہ گوٚمُت گرِ۔ دپان، گُلشن چھُ اکھ اکھ وۄش تراوان، یہِ چھُ ژھۄپہٕ کٔرِتھ۔ ییٚلہِ بتہٕ وتہٕ مۄکلوو کھٮ۪تھ، دپان، گُلشنس اسنس چھِ سٲری پیاران۔ گٲنٛٹہٕ تار ییٚلہِ گٔے، گُلشن چھِنہٕ اکھ ونان تہٕ نہٕ زٕ۔ بے چارگی تہٕ غمگیٖنی ہٕنٛدِس عالمس منٛز چھُ بِچور۔ بادشاہن کوٚر حُکم زِ گُلشن گژھِ اصطبلس، یعنی ییٚتہِ بادشاہ سٕنٛدۍ گُرۍ چھِ یِوان تھاونہٕ، یہِ گژھِ تَتہِ یُن تھاونہٕ، تِکیٛازِ گُلشنن کٔر آز مےٚ بے عزتی، بہٕ کوٚرنس اَپُز یور خلقن برونٛہہ کنہِ۔ دپان، تٲر کیٛاہ ٲس بادشاہ سُنٛد حُکم؟ دپان، گُلشنس بِچارس کٔر کٲم، یہِ نیوٗ کھکھرے کوٚت؟ اصطبلس منٛز تہٕ تھووُکھ تتی یِمن گُرٮ۪ن سۭتۍ۔ دپان صٲحبِ وۄستاد، یُس زن یہِ بادشاہ اوس، أمِس یۄس خاندارِنۍ ٲس، أمِس ٲس نہٕ امِچ پَے کِہیٖنۍ زِ ییٚتہِ چھُکھ اصطبلس منٛز تھوٚومُت کانٛہہ شخص کانٛہہ، یعنی گُلشن وزیٖر۔ أمِس ٲس نہٕ امِچ پَے کِہیٖنۍ، تِکیٛازِ یہِ ٲس وُنہِ مردنٕے یوت خبر۔ دپان، اتہِ اوس بادشاہ بایہِ اکھ اوٚن کوٗن تھوٚومُت تہٕ أمِس سۭتۍ أمِس غلط تعلقات، غلط رشتہٕ اوس أمِس سۭتۍ۔ دپان، یُتھُے گُلشن تھوٚو گُرٮ۪ن منٛز، پادشاہ باے گٔے ظٲہِر تہٕ گٔیہِ کٔمِس نِش؟ کٲنِس نِش۔ دَپان، بَتہٕ ترٛٲمۍ ہٮ۪تھ ییٚلہِ گٔیَس، کٲنۍ دوٚپنَس، بہٕ کھٮ۪مَے تیٚلہِ بَتہٕ، ییٚلہِ مےٚ نَکھَس کٮ۪تھ سٲرسٕے اَستہٕ منٛز کیٛاہ کَرَکھ؟ دورٕ دورٕ کَرناوَکھ، پنٛنٮ۪ن نَکھَن پٮ۪ٹھ کھالَکھ، أتی دِکھ مےٚ سوٲرۍ اَکھ، بہٕ کَڑٕ ہا واشا اَکھ۔ بادشاہ باے کیٛاہ کَرِ ہا؟ دَپان، لوٚدُن نَکھَس تہٕ تُجِن گُرۍ سٕنٛدۍ پٲٹھۍ ٹٕکھ۔ گُلشنس آو اَسُن۔ أمِس آو أمۍ سٕنٛدِ حرکتہِ پٮ۪ٹھ اَسُن۔ کٔمِس؟ گُلشن وزیٖرس۔ دَپان، گُلشن وزیٖرس یُتھُے اَسُن آو، دَپان، یہِ چھُ سونٛچان پننہِ جایہِ، دَپان، یہِ کیٛاہ عالما چھُ، ہاں؟ زِ مےٚ دوٚپ، مے یوت چھُ گوٚمُت یہِ عالمس منٛز، بہٕ یوت چھُس ظٲہِر، میٛانی یٲژ خاندارنہِ کوٚر۔ میٛٲنۍ خاندارنہِ توتہِ گاشہٕ وٲلِس سۭتۍ ٲس، مگر پادشاہ بایے کٔنِس سۭتۍ چھِ۔ دَپان، أمِس ژوٚل ٹھاہ ٹھاہ کٔرِتھ اَسُن نیٖرِتھ۔ دَپان، ییٚمیُک تہِ زیُن اَتہِ اوس، ییٚمِچ تہِ لٔکٕر ٲس، تَمہِ قٕسمٕکۍ پوش پھٔلۍ اَتہِ۔ ہۄپٲرۍ نِیَکھ بادشاہ شیٚش زِ اَستہٕ چھِ پوشی پوش پھٔلمٕتۍ۔ بادشاہن کوٚر حُکُم زِ گُلشن گژھِ یکدم پیش یُن کرنہٕ تہٕ تٔمِس گژھِ باضٲبطہٕ پٲٹھۍ بیان یُن ہٮ۪نہٕ۔ سُہ ترٛٲوِن یَلہٕ گۄڈٕ زِ بادشاہ محلس منٛز کون اَسیوتھ ژےٚ تہٕ گُرۍ گانس منٛز ترٛووُتھ اَسُن۔ دَپان، گُلشنن ووٚن پننہِ تہٕ بیٚیہِ بادشاہ سٕنٛزِ خاندارنہِ ہُنٛد سورُے حال۔ گۄڈٕ ووٚنُکھ پنُن حال، دٔلیٖل کیٛاہ چھِ، تہٕ تَمہِ پتہٕ ووٚنُکھ کٔمۍ سُنٛد حال؟ تَمہِ پتہٕ ووٚنُکھ باضٲبطہٕ پٲٹھۍ زِ بادشاہ سٕنٛز خاندارِنۍ کیٛاہ چھِ کران۔ دَپان، اَمہِ پتہٕ ییٚلہِ یہِ دٔلیٖل بوٗز یِمو، اَمہِ برٛونٛہہ کیٛاہ اوس تٔمۍ پننہِ خاندارنہِ کوٚرمُت؟ دَپان، بادشاہن تہِ کوٚر برابر تی خاندارِنۍ تہٕ کٔرٕن تانہٕ تانہٕ پنٕنۍ زنان۔ گُلشن وزیٖرس کیٛاہ آو؟ أمِس آو باضٲبطہٕ پٲٹھۍ خلعت شٲہی کرنہٕ، دَپان، یا خلعت شٲہی سۭتۍ ولنہٕ، أمِس آیہِ ینامہٕ دِنہٕ، تِکیٛازِ کس ٲس پَے اَمہِ حالتٕچ زِ دٔلیٖل کیٛاہ چھِ؟ دَپان، ییٚلہِ یہِ باقیو بوٗز، تِمو کوٚر سٮ۪ٹھاہ آفریٖن۔ کٔمِس؟ گُلشن وزیٖرس۔ تہٕ سوٗزُکھ یزتہٕ سان پنُن شہر واپس۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔